الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ بچو، آز چھُ اَسہِ لیکھُن گرٛیمر پَرُن، جملٕکۍ حصہٕ۔ کیٛاہ چھُ پَرُن؟ جملٕکۍ حصہٕ۔ جملہٕ کانٛہہ تہِ ٲسۍتن، مگر اَمِکۍ لفظ چھِ کینٛہہ خاص قٕسمن ہٕنٛدۍ آسان۔ کیٛاہ چھِ آسان اَمِکۍ لفظ؟ کینٛہہ خاص قٕسمن۔ مثلاً، ناوُت، اِشارٕ یا پرناوُت، کرٛاوُت، ہُرۍ کرٛاوُت تہٕ باوُت۔ ناوُت، وۄنۍ چھُ اَسہِ گۄڈٕنٮ۪تھ پَرُن ناوُت۔ ناوُت کیٛاہ گوٚو؟ ناوُت گوٚو اِسم، ناوُن۔ کیٛاہ گوٚو؟ اِسم، ناوُن۔ اِنٛگلِش پٲٹھۍ چھِس وَنان ناوُن۔ ناوُت گوٚو کانٛہہ تہِ سُہ لفظ یُس کٲنٛسہِ نفرٕ سُنٛد، جایہِ ہُنٛد یا چیٖزُک ناو بایہِ۔ اِسم گوٚو نا سُہ لفظ، یِتھَے پٲٹھۍ گوٚو ناوُت۔ ناوُت گوٚو اِسم، گوٚو سُہ یُس کٲنٛسہِ نفرٕ سُنٛد، جایہِ ہُنٛد یا چیٖزُک ناو بایہِ۔ مثلاً، جاوید، سرینگر، ژوٗنٛٹھ وغیرہ۔ ناوتٕکۍ قٕسم، ناوتٕکۍ، ناونَس کٔژ قٕسم چھِ؟ زٕ قٕسم، خاص ناوُت تہٕ عام ناوُت۔ خاص ناوُت چھِ أسۍ وَنان اُردو پٲٹھۍ اِسمِ خاص تہٕ اِنٛگلِش پٲٹھۍ چھِس وَنان پراپر ناوُن۔ خاص ناوُت گوٚو کٲنٛسہِ خاص نفرٕ سُنٛد، خاص جایہِ ہُنٛد یا خاص چیٖزُک ناو۔ کُنہِ خاص جایہِ ہُنٛد، چیٖزُک یا کُنہِ خاص نفرٕ سُنٛد ناو۔ مثلاً، سچن ٹنڈولکر، لندن، جہلم وغیرہ۔ عام ناوُت، اِسمِ نکرہ، کامن ناوُن، اِنٛگلِش پٲٹھۍ چھِ اَتھ وَنان کامن ناوُن۔ عام ناوُت گوٚو تِمن نفرن، چیٖزن تہٕ جاین ہُنٛد ناو یِم عام ورتاوس منٛز آسن، یِم عام آسن۔ مثلاً، کاندُر، کاندُر چھُ عام، گام، گام تہِ چھُنا عام، شہر، شُر بیترِ۔